السلام علیکم أزیُک ٹاپِک چھُ پیراسٹمال پیراسٹمال چھُ اکھ سینتھیٹِک کَمپاوُنٛڈ یُس أسۍ ایز ڈرٛگ چھِ یوٗز کَران اَمیُک مالِکیوٗلَر فارمولا چھُ C8H9NO2 پیراسٹمالَس چھِ زٕ اِفیکٹ اَکھ چھِ اینٹی پایریٹِک اِفیکٹ نمبر زٕ چھُ اینَرجِسِک اِفیکٹ اینَرجِسِک کیٛاہ گوٚو اینَرجِسِک گوٚو یَتھ أسۍ وَنان چھِ پین کِلَر یہِ چھُ گژھان پین کِلَر یوٗز دوٚیِم اِفیکٹ چھِ اینٹی پایریٹِک اَتھ منٛز چھِ زٕ ایٚکشَن اکھ گوٚو یہِ چھُ پین کِلَر تہِ یوٗز گژھان نمبر زٕ یہِ چھُ سانہِ باڈی ہُنٛد فیور تہِ رِڈیوٗس گژھان پین کِلَر تہِ چھُ یوٗز گژھان بُخار خٲطرٕ چھُ یوٗز گژھان پیرسٹمالَس چھِ واریاہ فارمہٕ ایٚولیبٕل کیپشوٗل فارم چھِ ٹیبلِٹ فارم لِکوِڈَس منٛز چھِ ایٚولیبٕل آسان سَسپینشَنَس منٛز چھِ ایٚولیبٕل آسان اَمیُک یوٗز کیاہ چھُ یہِ چھُ واریاہَن اِنفیکشَن منٛز یوٗز گژھان نمبر اکھ فیور بُخار چھُ یہِ چھِنہٕ بیمٲرۍ یہِ چھُ اِنفیکشن اکھ یُس اَسہِ کُنہِ تہِ ڈسٹ پاٹِکل سۭتۍ چھُ گژھان کُنہِ تہِ سَبسٹینسہِ سۭتۍ چھُ گژھان یِتھ کٲٹھۍ بُخار کیاہ گوٚو بُخار گوٚو سانہِ باڈی ہُنٛد ٹیمپریچر چھُ 70 ڈِگری اَگر 70 ڈِگری ہیوٚت تیٚلہِ چھِ سانہِ باڈی بُخار أسۍ چھِ پیرسٹمال یوٗز کران بُخارَس چھِ پانٛژھ ٹایپ اکھ ٹایپ گوٚو ڈینگو فیور یُس اَسہِ اکھ فرین ماسکِٹو ژوٚپ چھُ دِوان تَمہِ سۭتۍ چھِ أسۍ بُخار گژھان نمبر زٕ گوٚو ٹایفایڈ فیور یُس اَسہِ ٹایفایڈ چھُ گژھان تَمہِ سۭتۍ ییٚمہِ ساتہٕ أسۍ غلط فوٗڈ کھٮ۪مو یا ییٚمہِ ساتہٕ أسۍ خراب ترٛیش چٮ۪مو تَمہِ سۭتۍ چھِ أسۍ گژھان ٹایفایڈ فیور بیٛاکھ گوٚو کامَن کولڈ فیور یعنی کہِ یَتھ أسۍ تۭر تَپھ چھِ وَنان سُہ چھِ اَسہِ گژھان کَمہِ سۭتۍ یا چھِ گژھان اَسہِ ہِٹِس منٛز کانٛہہ اِنفیکشَن کیمِکَل سَبسٹَنٕس یا چھِ اَسہِ نَستہِ منٛز کانٛہہ ڈَسٹ پاٹِکَل گژھان ییٚمہِ سۭتۍ أسۍ سٲنۍ باڈی بُخار چھُ گژھان بیٛاکھ گوٚو فٕلوٗ یعنی کہِ کُنہِ تہِ یا ہَواہَس منٛز چھِ کینٛہہ تہِ کیمِکَل گَنٛدٕ کیمِکَل پاٹِکَلٕز آسان یِم أسۍ سانہِ جِسمَس اَنٛدَر گژھان ییٚمہِ سۭتۍ أسۍ فٕلوٗ چھُ بُخار یُس چھُ اَتھ منٛز چھُ گۄڈنٮ۪تھ ساروی کھۄتہٕ گۄڈنٮ۪تھ ضروٗری فٔسٹ ایڈ یعنی کہِ فٔسٹ ایڈ چھِ ضروٗری کَرُن فٔسٹ ایڈ گوٚو اَسہِ مِلہِ سانہِ جِسمَس سٲنِس سٲنۍ باڈی یُس چھُ اَتھ مِلہِ کُنہِ طٔریٖقہٕ سۭتۍ مَدَد اگر نہٕ دَوا ایٚولیبٕل آسہِ فٔسٹ ایڈ کیٛاہ گوٚو اَسہِ چھُ نیُن اَکھ ہینٛکی اَکھ نِنۍ یا اَکھ ٹاویل اَکھ نِنۍ لۄکٕٹ سۄ چھِ کَرٕنۍ أدٕر آبَس منٛز أدٕر کَرٕنۍ پَتہٕ چھِ اَسہِ سۄ ڈیٚکَس پٮ۪ٹھ تھاوٕنۍ یعنی کہِ ڈیٚکَس تہٕ یورٕ یوٚت تام کَم سے کَم کَنو ہیوٚر ہیوٚر گژھِ سٲرسٕے روزُن اَمیُک ٹرٛیٖٹمٮ۪نٛٹ چھُ کَرُن اَمہِ سۭتۍ یہِ فرق تھوڑا پٮ۪وان بیٛاکھ گوٚو ٹُتھ ایک یعنی کہِ اگر دَنٛد دود آسہِ تَتھ منٛز تہِ چھِ یوٗز گژھان بیٛاکھ گوٚو آسٹیو آرتھرایٹٕس یعنی کہِ أڈجہِ بٮ۪مٲرۍ وَنان یعنی کہِ یِمن نِش آسہِ دَگ یِمن نِش آسہِ دَگ سانِوَل جَنٹہِ نِش آسہِ دَگ تَتھ منٛز تہِ چھِ یوٗز گژھان بیٛاکھ گوٚو ہیڈ ایک یَتھ أسۍ کَلہٕ دود چھِ وَنان عام طور کَلہٕ دٲدۍ یَتھ أسۍ کَلہٕ دٲدۍ دَوا وَنان سُے گوٚو پیرسٹمال پیرسٹمالٕچ فارماکالجی کیٛاہ چھِ پیرسٹمال ییٚمہِ ساتہٕ أسۍ پیرسٹمال کھٮ۪وان چھِ یہِ کِتھ کٲٹھۍ چھِ سانہِ باڈی اَثر کَران یہِ کِتھ کٲٹھۍ چھِ سٲنۍ دَگ دوٗر کَران یہِ کِتھ کٲٹھۍ چھِ سون بُخار کَم کَران باڈی منٛز چھِ پروسٹوگلینڈٕز یِہٕنٛز سینتھیسِز ییٚلہِ گژھان چھِ یہِ چھِ یِہٕنٛز سینتھیسِز اِنہِبِٹ کَران یہِ چھُ رُکاوان یِہٕنٛز سینتھیسِز یِم تہِ سٲنۍ پین سِگنَل چھِ آسان برینَس منٛز یِم چھِ تِمَن رُکاوان ییٚمہِ ساتہٕ یِمو اِنہِبِٹ کٔر سٲنۍ باڈی چھِ ٹھیٖک گژھان بُخار چھُ کَم گژھان دَگ چھِ کَم گژھان یِتھ کٲٹھۍ سانہِ باڈی منٛز چھُ COX-1 COX-1 تہٕ COX-2 یعنی سایکلو آکسیجنیز اِنہِبِٹر یِم سانہِ باڈی منٛز چھِ اینزایم چھِ یِم چھِ یِمن کران اِنہِبِٹ سٲنۍ باڈی چھِ ٹھیٖک گژھان ییٚلہِ أسۍ پیرسٹمال کھٮ۪وان چھِ یہِ چھِ ایبزارب گژھان GIT ٹریکس منٛز یعنی گیسٹرو اِنٹسٹاینل ٹریکس منٛز چھِ ایبزارب گژھان اَمیُک میٹابولزم چھُ لِورس منٛز گژھان تَوے چھِ یہِ لِورس کران زیادٕ ڈیمیج بیاکھ ٹٔرٕم چھِ وَن سیٹ آف ایٚکشن مطلب یہِ کَتٮ۪ن چھِ کۭتِس کالَس ایٚکشن کران کۭتِس کالَس چھِ یہِ فٲیدٕ دِوان یا کۭتِس کالَس چھِ سون بُخار کَم کران اگر أسۍ باے ماوُتھ نِمو اورَل نِمو تیٚلہِ کیاہ چھِ کران اَتھ چھِ لگان 70 مِنٹ یعنی کہِ 70 مِنٹن چھُ ویٹ کرُن آرام کرُن ریسٹ دیُن پَنٕنہِ باڈی پَتہٕ چھِ پَنٕنۍ ایٚکشن کرُن أسۍ چھِ ہٮ۪کان ٹھیٖک گٔژھِتھ اگر باے بغل کرو یعنی کہِ زیٚیہِ تَل ٲسۍ تھاوان یَتھ أسۍ زیٚیہِ تَل ٲسۍ وَنان کانٛہہ دوا پٮ۪ٹھ زیٚیہِ تَل آسان تھاوُن یہِ سُہ چھُ تٔتھۍ سۭتۍ ڈِزالو گژھان تَتھ کیاہ چھُ تَتھ چھِ لگان 15 مِنٹ بیاکھ چھُ آی وی ییٚلہِ دِوان چھِ یا اِنجیکشن چھِ کران ٹھیٖک کٔژ مِنٹ 5 ٹُو 8 مِنٹ چھِ اَتھ لگان کیازِ یُس اِنجیکشن چھِ دِوان اَتھ چھِ بایو ایٚولیبلٹی آسان 100 وۄنۍ کرو اَمِچ کَتھ ڈوز یعنی کہِ کوٗتاہ ڈوز چھُ اِنسانَس کھیوٚن گۄڈنِچی کَتھ چھِ یہِ ہیٚکہِ پرٛٮ۪تھ کانٛہہ اِنسان پیرسٹمال کھٮ۪تھ پرٛٮ۪تھ کُنہِ ایجہِ منٛز ڈوز چھُ 15 mg چھِ پٔر کِلوٗگرام اگر اِنسانَس بُخار گوٚو أمۍ کھیوٚو اَکہِ دۄہ 250 mg أمِس گٔے نہٕ فرق کینٛہہ دوٚیمہِ دۄہ کھیوٚو 500 mg ترٛیٚیِمہِ دۄہ کھیوٚو 500 mg اگر أمِس بُخار ووت کینٛہہ أمِس چھُ تیٚلہِ ڈاکٹرس نِش گژھُن پیرسٹمال ییٚلہِ تہِ أسۍ کھٮ۪مو اَمیُک ڈوز چھُ کَم سے کَم اگر وٕنکؠن کھٮ۪مو یہِ
پتہٕ چھُ کھیٚون کم سے کم شیٚیہِ گنٹہٕ بعد. شیٚن گنٹن دوران چھُ نہٕ کینٛہہ وُنہِ کھیٚمو پتہٕ کھیٚمو دۄیہِ گنٹہٕ بعد, یہِ کرِ سانہِ جسمس پرابلم. وۄنۍ چھِ امہِ پتہٕ اوور ڈوز. اگر اوور ڈوز کٲنٛسہِ کھیٚو, وُنہِ کھیٚون پتہٕ کھیٚون گنٹہٕ بعد بیٚیہِ, یا وُنہِ کھیٚون اکھ پیرسٹمال پتہٕ کھیٚون بدل کانٛہہ دوا یتھ کمبنیشن آسہِ پیرسٹمالس, گوٚو أمِس گوٚو اوور ڈوز. ییٚتٮ۪ن چھُ تھاوُن نظر ایڈلٹ پٔرسنس, چایلڈس تہٕ پرٛیگنٹ لیڈی. یعنی کہِ چایلڈس چھُنہٕ 500 mg دوا دیُن, أمِس چھُ لِکوِڈ فارمِنس, سُہ چھُ ڈراپرس سۭتۍ دیُن. کۭژاہ ایج آسہِ أمِس یا کِتھ کٲٹھۍ ہیٚکہِ کھٮ۪تھ, ڈراپر ہیٚکیا کھٮ۪تھ یا ٹیبٕل سپوٗن سۭتۍ ہیٚکہِ کھٮ۪تھ. نمبر زٕ گوٚو ایڈلٹ. ایڈلٹس تہِ چھُ دیُن مگر 250 mg, 250 mg نہٕ أمِس زیادٕ دیُن کینٛہہ. بیٚیہِ تہِ وٕچھُن أمِس کوٗتاہ بُخار چھُ. نمبر ترٛےٚ چھُ پرٛیگنٹ لیڈی. أمِس چھُ پرٛیگنٹ لیڈی خاص خیال تھاوُن. اگر أمِس پیرسٹمال چھُ کھیوٚن, أمِس چھُ کھیوٚن لو ڈوز منٛز, أمِس چھُنہٕ کَنٹِنیوٗ ڈوز تھاوُن کینٛہہ. أمِس باڈی چھُنہٕ کٕہٕنۍ اَثر گژھان یا أمِس گژھِ نہٕ کٕہٕنۍ پرابلِم. مطلب یُس بَچہِ أمِس زیٚیہِ, أمِس کیاہ گژھِ, أمِس آسہِ اَستھما گۄڈنیتھ یا آسہِ أمِس نُموٗنیا. یِم زٕ چیٖز چھِ یِمن بَچن عام یِوان, یِم کیس یِوان عام طور لَبنہٕ کہِ بَچَس چھُ اَستھما یا چھُ نُموٗنیا. یہِ چھِ اَمہِ کِنۍ کاز آسان أمۍ سٕنٛز ماجہِ ہِنٛدۍ, کہِ أمِس چھِ آسان کھیوٚمُت پیرسٹمال ہاے ڈوزس منٛز. اگر کٲنٛسہِ تہِ کانٛہہ پرابلِم چھِ, سُہ لیکھِ مےٚ کومیٚنٹس منٛز کہِ مےٚ چھِ یہِ پرابلِم, بہٕ کُس ڈاکٹر کَرٕ کَنسَلٹ, یا بہٕ چھُس یہِ دوا کھٮ۪وان, مےٚ گٔے ؤری کھٮ۪وان, مےٚ کیازِ چھِنہٕ فرق گژھان. تَلہٕ کَنۍ چھُ کومیٚنٹس آسان, تَتھ منٛز ہیٚکہِ مےٚ لیکھِتھ. یا اگر کانٛہہ کُنہِ دوہُک مطلب چھُ یژھان پرٛژھُن, سُہ تہِ ہیٚکہِ مےٚ پرٛژھِتھ, سُہ تہِ ہیٚکہِ تَتھ کومیٚنٹس منٛز لیکھِتھ, بہٕ بَناو تَتھ پٮ۪ٹھ ویٖڈیو. یوٗت نہٕ تیوٗت کٔرِو سبسکرایب میٲنۍ چینل, تیوٗت کٔرِو شِیر.